ہوکس بوکس پیش کرتا ہے۔ أکِس بیٖلِس منٛز چھُ اکھ لۄکُٹ بچہٕ کُل آسان یتھ ایمبریو ونان چھِ۔ چلو بیول کٔرِو۔ انتظار کٔرِو، مےٚ چھِ کینٛہہ شرط۔ بیول نشوونما خٲطرٕ ضروٗری شرائط چھِ نمی، گرمی، غذائیت سۭتۍ بھرپوٗر میٚژ، گاش، جان معیارُک بیول۔ ییٚلہِ یِم شرائط پوٗرٕ گژھن تہٕ بیول چھُ بڑُن شروٗع کران۔ بیول وای چھُ میٚژِ منٛز آب جذب کران تہٕ ایمبریوس نمی فراہم کران۔ بیلہِ ہٕنٛز نشوونما خٲطرٕ ضروٗری حالات۔ انزائم چھِ فعال گژھان۔ ایمبریو چھُ پرورش حٲصِل کرُن شروٗع کران۔ بڑنٕچ گۄڈٕنِچ علامت چھِ اکھ لۄکُٹ مول یُس بیلہِ منٛز نیران چھُ۔ بیلِس اندر چھِ کلین ہٕنٛز سیلہٕ نقل کرنی شروٗع کران۔ ہیلو، بہٕ چھُس مسٹر روڈ۔ آیِو أسۍ بیلہِ پرمنیشن ہٕنٛدِ عملہِ ہُنٛد مطالعہٕ۔ زیادٕ کھۄتہٕ زیادٕ غذائیت سۭتۍ چھُ جنین بڑُن شروٗع کران۔ بڑنٕچ گۄڈٕنِچ علامت چھِ اکھ لۄکُٹ مول یُس بیلہِ منٛز نیران چھُ۔ آفتاب گاش۔ یہِ چھُ فوٹوسنتھیسس ہُنٛد وقت۔ آخر کار، بڑن وول کُل گاش چہِ تلاشہٕ خٲطرٕ بیلہِ کِس کوٹس منٛز پھٹراوان تاکہِ سُہ ہیٚکہِ فوٹوسنتھیسس ہٕنٛز عمل شروٗع کٔرِتھ۔ ییٚلہِ بیلہِ ہُنٛد کوٹ پیوان چھُ، تہٕ جڑ چھُ زمینس کُن بۄن کُن بڑُن شروٗع گژھان تاکہِ بیول محفوٗظ تھاونہٕ تہٕ میٚژِ منٛز مزید خوراک تہٕ معدنیات تلاش کرنہٕ خٲطرٕ۔ یتھ وقتس دوران، تنہایی تہہ چھِ گاشس کُن ہیوٚر کُن کھسُن شروٗع کران۔ یتھ وقتس دوران، تنہایی تہہ چھِ گاشس کُن ہیوٚر کُن کھسُن شروٗع کران۔ بیلہِ پٮ۪ٹھ کُلِس تام بڑن کِس عملس چھِ پرمنیشن ہٕنٛز عمل وننہٕ یِوان۔